لۄکٹٮ۪ن بچن تہِ اوس شعوٗر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم دورس منٛز۔ اکھ امہات المومنین منٛز چھِ اکھ زوجہ مطہرہ حضرت ام سلمہ رضی اللہ عنہا، أمۍ سُنٛد خاندار شہید سپدیو، پتہٕ گوٚو أمۍ سُنٛد نکاح حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِکِس خاندار سُنٛد بچہٕ اوس، أمِس ناو عمر، عمر بن ابو سلمہ۔ یہِ اوس 2 وُہُر یا 3 وُہُر یا 4 وُہُر بچہٕ۔ مگر یہِ عمر رضی اللہ عنہ بیان کران، مےٚ چھُ پوٗرٕ یاد۔ اَکہِ پھِرِ ٲسۍ أسۍ دسترخوانس پٮ۪ٹھ نوش کران۔ تٔتھۍ بانس منٛز، یتھ بانس منٛز نوش ٲسۍ کران حضرت محمد رسول اللہ، تہٕ وٕچھِو بچن تہِ کیٛاہ اوس ذہن۔ عمر بیان کران، عمر بن ابو سلمہ، چونکہ بہٕ اوسُس لۄکُٹ، مےٚ اوس نہٕ تعلیٖم پوٗرٕ پاے، آداب کیٛاہ چھِ کھٮ۪نٕکۍ۔ اتھ بانس منٛز اوسُس بہٕ اتھٕ پکناوان، منٛزٕ یِکُن، منٛزٕ یِکُن، منٛزٕ ہوکُن، أکسٕے جایہِ اوسُس نہٕ بہٕ کھٮ۪وان۔ نبی اکرم علیہ الصلوۃ والسلام بیان کوٚر مےٚ، عمر، یہِ چھُنہٕ طریٖقہٕ کھٮ۪نُک۔ ییٚتٮ۪س ژٕ پنُن رۄب آسی، کھٮ۪نُک آسی انتظام، جاے آسی، یِتھ پٲٹھۍ أسۍ ترٛامہِ منٛز کھٮ۪وان چھِ ژور نفر، أکِس چھِ پنُن مخصوٗص جاے آسان۔ حضور صلی اللہ علیہ وسلم دِژ تعلیٖم، یُس ژےٚ جاے چھِ، أتھی کھےٚ۔ لالچہِ منٛز یی زِ نہٕ، ژٕ گژھکھ ہُمِس دٔچھنِس برونٛٹھ کَنہِ آسی نفر، أمۍ سٕنٛزِ جایہِ گژھکھ، اَتہِ تُلکھ کَس نفرس، پتہٕ تُلکھ کٔمۍ سٕنٛدِ منٛز، پتہٕ تُلکھ کٔمۍ سٕنٛدِ، یہِ چھُ آدابن خلاف۔ اُمہِ سلمہ سُنٛد یہِ بچہٕ بیان کران، زندگی بھر میں نے یہ حضور کا حکم یاد رکھا، پھر میں نے اسی طریقے سے کھانا کھایا جس طریقے کی تعلیم دی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے چھُ کھٮ۪ن کٮ۪ن سُنتو منٛز اکھ یِوان، ییٚمہِ ساتہٕ کھٮ۪وان آسو جماعت سان، اَمہِ وِزِ پَزِ پننہِ جایہِ کھیوٚن، أمِس پَزِ نہٕ دٔچھُن کھووُر اَتھٕ ترٛاوُن۔